الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، آز چھِ تٲریٖخ 22 اپریل 2020 تہٕ سِکِستھ کلاس اردو، آز ترٛیٚیِم چیپٹر چھُ اَسہِ یہِ، ییٚمیُک ناو چھُ ہمارے سرسبز جنگلات۔ اَمہِ برونٛہہ ووٚنمو تۄہہِ بہٕ کہِ اللہ تعالیٰ ہن چھِ اِنسانَس بے شُمار نعمتہٕ دِژمٕژ۔ کیٛاہ چھِ دِژمٕژ؟ بے شُمار نعمتہٕ۔ مول موج چھُ اکھ نعمت، بوے چھُ اکھ نعمت، بیٚنہِ چھِ اکھ نعمت، یا دُنیہٕکۍ یِم چیٖز یِم چھِ، یِم چھِ اللہ تعالیٰ ہن سانہِ ضروٗریت خٲطرٕ تھٲومٕتۍ یَتھ دُنیاہَس پٮ۪ٹھ۔ ہوا چھِ أسۍ چٮ۪وان، آب چھِ أسۍ چٮ۪وان، یا باقٕے چیٖز چھِ دُنیاہَس منٛز اللہ تعالیٰ ہن، یِم چھِ نعمژ اللہ تعالیٰ ہن دِژمٕژ أکِس اِنسانَس۔ کیٛاہ چھِ دِژمٕژ؟ تِمو نعمتو منٛز چھِ ساروی کھۄتہٕ بٔڑ بار نعمت اکھ۔ اکھ نعمت اکھ وَنو، جنگل تہِ چھِ اکھ خۄداے سٕنٛز نعمتو منٛز۔ کیٛاہ چھِ؟ گوٚو جنگل تہِ چھِ خۄداے سٕنٛز نعمتو منٛز اکھ بٔڑ بار نعمت اکھ۔ چھا؟ اَسہِ چھِنہٕ لگٲومٕتۍ یِم کینٛہہ، بلکہِ اللہ تعالیٰ ہن چھِ اکھ خزانہٕ اکھ تھوٚومُت اِنسان سٕنٛدِ ضروٗریات خٲطرٕ۔ یِم اِنسانَس ضروٗریات چھِ، تِم ضروٗریات پوٗرٕ کرنہٕ خٲطرٕ چھِ اللہ تعالیٰ ہن اکھ نعمت اکھ اَسہِ دِژمٕژ، سُہ چھُ جنگل۔ گوٚو اللہ تعالیٰ سٕنٛز نعمتو منٛز چھِ اکھ نعمت یہِ کُس؟ جنگل تہِ چھِ خۄداے سٕنٛز نعمتو منٛز اکھ نعمت اکھ۔ تو جنگل کتھ وَنو أسۍ؟ اَمہِ برونٛہہ کہِ أسۍ پَرو أسۍ ہمارے سرسبز جنگل، یُس اَسہِ پَرُن چھُ چیپٹر نوٚو۔ جنگل وَنو زمین کِس تَتھ حصس، زمین کے ایسے خطے کو کہتے ہیں جس میں بہت بڑی تعداد میں درخت موجود ہو۔ کیٛاہ؟ یَتھ منٛز واریاہ تعداد درخت موجود آسن۔ کیٛاہ تھوٚو تۄہہِ؟ گوٚو جنگل چھِ وَنان زٔمیٖن کِس تَتھ حصس یَتھ منٛز واریاہ تعدادس منٛز کُلۍ آسن موجود۔ چھا ٹھیٖک؟ تو سرسبز کیٛاہ چھِ وَنان اَتھ؟ وٕچھِو گوٚبرو، ییٚمہِ ساتہٕ اکتوبر، نومبر یا ڈسمبر سٹارٹ چھِ گژھان، اَتھ چھِ وَنان موسمِ خزان۔ کیٛاہ چھِ وَنان؟ یَتھ موسمَس منٛز چھِ کُلٮ۪ن پَن تُلۍ پٮ۪وان ؤسِتھ۔ کیٛاہ چھِ پٮ۪وان؟ موسمِ خزانَس منٛز چھِ کُلٮ۪ن پٮ۪وان پَن تُلۍ ؤسِتھ۔ اور ییٚتھۍ موسمَس منٛز یَتھ جنگلَن کُن یِمَن اگر سرسبز وَنان چھِ، یِمَن چھِ اَمی باپَتھ وَنان سرسبز، کیٛازِ یِمَن چھِنہٕ پٮ۪وان پَن تُلۍ ؤسِتھ کِہیٖنۍ، چوٗنٛکہِ یِمَن چھِنہٕ پَن آسان، یِمَن چھِ زَجہِ زَجہِ تِم سٔژٕے آسان۔ مےٚ چھُنہ ہوومُت یہِ یوکُن۔ یِمن چھِنہٕ زَجہِ زَجہِ سٔژٕے آسان، یِم چھِنہٕ پٮ۪وان ؤسِتھ کینٛہہ، یِم چھِ روزان برابر ؤری کِس ؤرِیَس چھِ روزان یِم سرسبز، تَوَے چھِ وَنان یِمَن سرسبز۔ گوٚو جنگل چھِ زٔمیٖن کِس تَتھ حِصَس وَنان یَتھ منٛز واریاہ تعدادَس منٛز کُلۍ آسان موٗجوٗد۔ سرسبز چھِ اَمی باپَتھ اَتھ وَنان، کیٛازِ اَتھ چھِنہٕ پٮ۪وان پَن تُلۍ ؤسِتھ کینٛہہ، یا یہِ چھِ روزان ؤری کِس ؤرِیَس سبزٕے۔ کیٛاہ چھِ روزان؟ گوٚو یی چھِ اَسہِ پَرُن کہِ جنگل کیٛازِ ضروٗری چھُ۔ مےٚ ووٚن گۄڈٕنیتھٕے کہِ یہِ چھِ خۄداے سٕنٛز نعمتو منٛز اَکھ بٔڑ بار نعمت۔ اللہ تعالیٰ ہن یِم اَسہِ نعمتہٕ تِمو منٛز چھِ اَکھ نعمت جنگل تہِ۔ اور جنگل گوٚو زٔمیٖنَس سُہ حِصہٕ یَتھ منٛز واریاہ قٕسمٕکۍ جنگل، یہِ واریاہ تعدادَس منٛز جنگلات آسان موٗجوٗد۔ اگر أسۍ دُنیاہٕچ پرٛٮ۪تھ کُنہِ جایہِ وٕچھو، دُنیاہٕچ پرٛٮ۪تھ کُنہِ جایہِ چھِ یِوان جنگلات وٕچھنہٕ، یعنی واریاہَن جایَن دُنیاہَس منٛز یِوان یِم جنگلات وٕچھنہٕ۔ اگر أسۍ پَتہٕ کشمیٖرٕچ کَتھ کَرو، جموں کشمیٖرٕچ کَتھ کَرو، جموں کشمیٖرَس منٛز تہِ چھِ واریاہ قٕسمٕکۍ جنگل موٗجوٗد۔ چوٗنٛکہِ اگر أسۍ جموں کشمیٖرُک جیوگرافِکَل لوکیشَن وٕچھو یا جموں کشمیٖرُک أسۍ سورُے وٕچھو، یہِ چھُ اللہ تعالیٰ ہَن تھوٚومُت أنٛدۍ أنٛدۍ پہاڑو سۭتۍ ڈٔکِتھ، چھا؟ اَتھ چھِ أسۍ ژُپاسے وٕچھان پہاڑ ڈٔکِتھ، اور ژُپاسے چھِ اَتھ پہاڑَن پٮ۪ٹھ وٕچھو أسۍ کُلۍ تہِ موٗجوٗد، چھا؟ یہِ چھِ اَکھ نعمت اَکھ، اور یِم کُلۍ چھِ کشمیٖر چہِ خوٗبصوٗرتی منٛز زبردست اضافہٕ کران۔ کٕم کُلۍ؟ یِم أسۍ وٕچھان چھِ اللہ تعالیٰ ہن موٗجوٗد چھِ تھٲومٕتۍ، اور اِنسان سٕنٛدِ خٲطرٕ تہِ چھِ کُلۍ واریاہ ضروٗری۔ جنگلن چھُنہٕ یُتُے یوت فٲیدٕ کینٛہہ، بلکہِ یُس ایٹماسفیئرس منٛز اکھ بیلنس اللہ تعالیٰ ہن تھٲومٕژ چھِ، اَتھ بیلنس بناونس منٛز چھُ کُلٮ۪ن ہُنٛد اکھ زبردست رول اکھ۔ کیٛاہ؟ کہِ کُلٮ۪ن ہُنٛد چھُ زبردست رول اکھ بیلنس بناونس منٛز، اور اِنسان سٕنٛدِ خٲطرٕ تہِ چھِ واریاہ پتہٕ فٲیدٕ۔ أسۍ وَنو، یُس أسۍ خوراک کھٮ۪وان چھِ، یا یُس أسۍ آب چھِ چٮ۪وان، یا یُس أسۍ ہوا چھِ چٮ۪وان، یِمن تہٕ اَتھ درمیان تہٕ کُلٮ۪ن درمیان چھِ اکھ پانہٕ ؤنۍ اکھ بوٚڑ بار تعلُق اکھ۔ گوٚو قدرت ماحولُک یُس توازن برقرار تھاونس منٛز چھِ یِمن چیٖزن ہُنٛد زبردست ضروٗرت، اور اَتھ منٛز چھِ یِوان کُلٮ۪ن ہُنٛد تہِ زبردست ضروٗرت۔ چوٗنٛکہِ اَسہِ چھُ اوترٕ تہِ اَسہِ پوٚرمُت، اَسہِ ایٹماسفیئرس منٛز پَریو اَسہِ اوترٕ کہِ أسۍ ہٮ۪کو کینٛہہ ٹایم ہٮ۪کو أسۍ وِدآوُٹ فُڈ یا وِدآوُٹ واٹر ہٮ۪کو أسۍ کینٛہہ، آب ورٲے یا غذا ورٲے ہٮ۪کو أسۍ زندگی بسر کٔرِتھ، لیکن آکسیجن چھُ سُہ چیٖز اکھ، آکسیجن چھُ سُہ چیٖز اکھ، ییٚمہِ ورٲے نہٕ أسۍ زِندٕ ہٮ۪کو روٗزِتھ کینٛہہ۔ اور یہِ آکسیجن کُس چھُ اَسہِ فراہم کران؟ یہِ آکسیجن تہِ چھِ یِمے کُلۍ اَسہِ فراہم۔ گوٚو سانہِ خٲطرٕ چھِ کُلٮ۪ن ہٕنٛز واریاہ اِمپارٹنس۔ یُس أسۍ خوراک چھِ أسۍ کھٮ۪وان، نٮ۪صفہٕ زیادٕ سون سورُے غذا چھِ یِوان کُلیو پٮ۪ٹھ۔ گوٚو ساروی کھۄتہٕ بوٚڑ بار چیٖز یُس أسۍ کُلۍ عطا چھِ کران، یُس أسۍ یِم درخت عطا چھِ کران، یُس أسۍ جنگلات عطا چھِ کران، سُہ گوٚو آکسیجن۔ کیٛاہ چھِ کران؟ یُس سانہِ خٲطرٕ واریاہ ضروٗری چھُ۔ کم سے کم یُس لگ بگ تعداد چھُ، تقریٖباً چھِ کم سے کم اکھ کُل، یُس جوان کُل آسہِ، یُس اصل کُل آسہِ، تقریٖباً چھِ 3 کِلوٗ آکسیجن چھِ سُہ دۄہس مُہیا کران اَسہِ۔ کٔژ کِلوٗ؟ 3 کِلوٗ آکسیجن چھِ اکھ کُل اَسہِ دۄہس عطا کران۔ کُس کُل؟ یُس جوان کُل آسہِ، یُس اصل کُل آسہِ، کم سے کم یُس لگ بگ تعداد چھُ وٕچھمُت، گوٚو 3 کِلوٗ آکسیجن چھِ أسۍ کُل مہیا کران۔ گوٚو سانہِ خٲطرٕ یُس أسۍ آکسیجن چٮ۪وان چھِ، اگر واریاہ کُلۍ آسن، اَسہِ میلہِ پیور آکسیجن، اَسہِ میلہِ صاف آکسیجن۔ اور آکسیجن بیلنس برقرار تھاونس منٛز چھِ کُلۍ زبردست رول ادا کران۔ گوٚو کُلٮ۪ن ہٕنٛز چھِ اَمہِ جایہِ تہِ واریاہ ضروٗرت۔ یُتُے یوت چھُنہٕ کینٛہہ کہِ بلکہِ ماحولس یُس وٕچھان چھِ أسۍ آلوٗدگی، اگر کُلۍ آسن سٮ۪ٹھاہ، یُس پُلوٗشن چھِ گژھان، أسۍ وٕچھو چاہے اَیَر پُلوٗشن چھا گژھان یا واٹر پُلوٗشن چھا گژھان یا بیٚیہِ تہِ کانٛہہ پُلوٗشن چھِ گژھان، پرٛٮ۪تھ کانٛہہ بٮ۪مٲرۍ بچاونہٕ خٲطرٕ یا پُلوٗشن بچاونہٕ خٲطرٕ چھُ کُلٮ۪ن ہُنٛد زبردست رول اکھ۔ تو اَتھ منٛز چھِ کُلۍ تہِ کران ماحول کی آلودگی بچانے میں مدد کرتے ہیں کم؟ درخت ماحول کی آلودگی کو بچانے میں مدد۔ گوٚو کُلۍ چھِ یَتھ منٛز تہِ مدد کران، یِم یِم کُلۍ چھِ وٕچھان، یُس زٔمیٖنٕچ یُس یہِ آلوٗدگی والوٗدگی، یِم یُس اَتھ بچاونَس منٛز چھِ کُلۍ پَنُن اَکھ زبردست رول اَکھ ادا کران۔ بیٚیہِ کیٛاہ چھِ؟ تقریٖباً یہِ ووٚن مےٚ وۄنۍ 3 کِلوٗ، کم سے کم 3 کِلوٗ آکسیجن چھِ اَکھ کُل دۄہَس ادا کران، اور یُس أسۍ چٮ۪نہٕ خٲطرٕ چھِ۔ بیٚیہِ بیٛاکھ چیٖز چھِ اَتھ کُلٮ۪ن ہُنٛد فٲیدٕ اَکھ، یِمو کُلیو سۭتۍ کیٛاہ چھِ گژھان؟ یُس سٔہلاب چھُ یِوان، کیٛاہ چھُ یِوان؟ سٔہلاب چھُنہ وٕچھان أسۍ منٛزٕ برونٛہہ ٲسۍ یِوان، چوٗنٛکہِ آز چھِنہٕ یِوان تیٖتیٛاہ تعدادَس منٛز کینٛہہ، برونٛہہ ٲسۍ سٔہلاب یِوان، اور سٔہلابہٕ سۭتۍ کیٛاہ چھِ گژھان کٲم؟ سٔہلاب چھُ زٔمیٖنَس پانَس سۭتۍ نِوان، کیٛاہ چھِ نِوان؟ زٔمیٖنُک کٹاو چھُ گژھان۔ لیکِن اگر کُلۍ آسَن لٲگِتھ، یَتھ زٔمیٖن کِس یُس یِم نِوان چھِ یِم سٔہلاب پانَس سۭتۍ، اَتھ چھِ رُکنَس منٛز مدد کران کٕم؟ زمین کے کٹاؤ کو بچانے میں درخت اہم رول ادا کرتے ہیں۔ گوٚو اَتھ تہِ چھِ کُلۍ، اَتھ زٔمیٖنُک کٹاو بچاونَس منٛز تہِ چھِ کُلۍ زبردست رول اَکھ ادا کران۔ اور بیٚیہِ چھِ یہِ صاف تہٕ شفاف آکسیجن أسۍ ادا کران کٕم؟ تۄہہِ وٕچھِو تُہۍ کشمیٖرُک یُس موسم چھُ، یہِ چھُ زبردست، پرٛٮ۪تھ کانٛہہ چھُ یہِ اَٹریکٹ کران پانَس کُن۔ کَتھ کُن؟ کیٛازِ ییٚتہِ چھُ اَکھ معتدل موسم آسان، سُہ موسم یُس پرٛٮ۪تھ کٲنٛسہِ وَیان چھُ، چوٗنٛکہِ بہارَس منٛز چھِ سٲری ٹوٗرِسٹ یِوان یور، کیٛازِ؟ یَتھ چھِ گرٛیٖنری زبردست، ییٚتہِ چھِ کُلۍ واریاہ قٕسٕم کُلۍ یِوان موٗجوٗد۔ ییٚتہِ چھِ یِم یُس یَتھ چھِ وَنان گرٛیٖن گولڈ، کیٛاہ چھِ وَنان یَتھ؟ یِمَن کُلٮ۪ن چھِ وَنان، یُس أسۍ جنٛگلات چھِ وٕچھان، یِمَن چھِ وَنان گرٛیٖن گولڈ تہِ۔ یہِ چھُ خۄداے سُنٛد اَکھ خزانہٕ اَکھ سانہِ خٲطرٕ۔ اور مےٚ ووٚن کہِ زٔمیٖن کِس کٹاو بچاونَس منٛز تہِ چھِ کُلۍ اَکھ زبردست رول اَکھ پلے کران۔ وۄنۍ وٕچھو أسۍ کشمیٖرَس منٛز کَم کَم کُلۍ چھِ یِوان موٗجوٗد، کشمیٖرَس منٛز کَم کَم کُلۍ چھِ یِوان۔ اگر أسۍ کشمیٖرَس منٛز جنٛگلہٕ کٮ۪ن درختن کُن نظر ترٛاوو، تیٚلہِ چھِ کشمیٖرَس منٛز وٕچھان أسۍ دیودار چھِ یِوان، چھا دیودار وٕچھان أسۍ؟ بیٚیہِ چھِ کایروٗ چھِ وٕچھان أسۍ، یا بدلوٗ چھِ وٕچھان أسۍ، یا اخروٹ کے درخت چھا، بونہِ چھِ وٕچھان، چھا وٕچھان؟ یا پھرٛس کُلۍ چھِ وٕچھان أسۍ، پاپُلر ٹرٛی چھا؟ یِم کُلۍ چھِ یِوان کشمیٖر کٮ۪ن جنٛگلن منٛز زیادٕ وٕچھنہٕ۔ چھا یِوان یِم کُلۍ چھِ کشمیٖر کٮ۪ن جنٛگلن منٛز؟ چوٗنٛکہِ ییٚتہِ چھِ آب و ہوا تہِ آسان اَصٕل، ییٚتہِ چھِ شیٖن ہن تہِ پٮ۪وان، ییٚتہِ چھُ روٗد تہِ پٮ۪وان۔ اَمہِ اعتبارٕ چھِ یِم کُلۍ زیادٕ ییٚتہِ یِوان لَبنہٕ۔ کٕم کُلۍ؟ یِم کُلۍ۔ پَتہٕ اگر أسۍ جوٚمِس کُن گژھو أسۍ، چوٗنٛکہِ جموں کشمیٖر چھِ، چوٗنٛکہِ جوٚمِس منٛز چھُ آب و ہوا ییٚتہِ تھوڑا مُختٔلِف چھا، چوٗنٛکہِ ییٚتہِ چھُ شیٖن تہِ پٮ۪وان، ییٚتہِ چھُ زیادٕ روٗد تہِ پٮ۪وان۔ جوٚمِس منٛز چھُ یوٗتاہ قٕسمُک شیٖن یا روٗد پٮ۪وان، تَتہِ چھُ تھوڑا ییٚمہِ نِش آب و ہوا مُختٔلِف۔ سُہ آب و ہوا مُختٔلِف گژھان، تَتہِ چھِ تِمُک مطلب گوٚو کُلۍ تہِ تھوڑا ڈِفرَنٛٹ۔ یِتھے یِم کُلۍ چھِنہٕ تَتہِ سٲری موٗجوٗد آسان۔ تَتہِ چھِ یِم أسۍ جوٚمہِ کٮ۪ن کُلٮ۪ن منٛز وٕچھان چھِ، جوٚمہِ کٮ۪ن جنٛگلَن منٛز چھِ وٕچھان أسۍ، تَتہِ چھِ وٕچھان عام قٕسمٕکۍ ببوٗل ٹرٛیٖز چھِ کھسان۔ ببوٗل کے درخت چھِ وٕچھان أسۍ، یا چھِ بیٖر کے درخت چھِ یِوان تَتہِ وٕچھنہٕ، یا بانس کے درخت، یِم چھِ یِوان جوٚمہِ کٮ۪ن جنٛگلَن منٛز۔ یِم چھِ یِوان جوٚمہِ کٮ۪ن جنٛگلَن منٛز۔ کشمیٖر کٮ۪ن جنٛگلَن منٛز یُتھُے تہِ یِوان، دیودار چھِ یِوان، کاریوٗ چھِ یِوان، بدلوٗ چھِ یِوان، اخروٹ چھِ یِوان، یا باقٕے کُلۍ چھِ یِوان وٕچھنہٕ۔ لیکِن چوٗنٛکہِ جوٚمِس منٛز چھِ آب و ہوا ییٚتہِ نِش تھوڑا مُختٔلِف، ییٚتہِ چھِنہٕ، ییٚتہِ کِس سُہ آب و ہوا یا تَتہِ چھِنہٕ سُہ آب و ہوا ہیوٗ چھُنہٕ تَتہِ کینٛہہ۔ تَوَے چھِ تَتہِ یِوان تِم کُلۍ یِمَن زیادٕ آبٕچ چھِنہٕ ضوٚرَتھ آسان، تِمَن چھِ آسان تِم کٔنٛڈۍ دار زیادٕ کُلۍ تَتہِ جوٚمِس منٛز۔ تَتھ منٛز چھِ بانس یِوان، بیٖر چھِ یِوان یا ببوٗل چھِ کُلۍ یِوان۔ یِم چھِ جوٚمہِ کٮ۪ن مُختٔلِف جایَن منٛز وٕچھنہٕ یِوان۔ چھا گوٚبرا ٹھیٖک؟ گوٚو یہِ تھٲیِو تُہۍ یاد، جنٛگل چھُ زٔمیٖنُک سُہ اَکھ حِصہٕ اَکھ، چھا گوٚبرو، یَتھ منٛز واریاہ قٕسمٕکۍ، واریاہ تعدادَس منٛز جنٛگل آسان موٗجوٗد، اور جنٛگلاتَن ہٕنٛز ضروٗرت چھِ واریاہ زیادٕ اَسہِ، اور اَمہِ کُلیو سۭتۍ چھِ اَسہِ واریاہ قٕسمٕکۍ فٲیدٕ تہِ میلان واریاہ۔ یہِ چھُ بوٚڑ بار چیپٹر اَکھ، اَتھ لَگہِ بیٚکِس کلاسَس منٛز اللہ تعالیٰ اگر چھُ موقعہٕ دیُت اِنشاء اللہ۔ تہٕ اَتھ چھِ بیٚیہِ تہِ جنٛگلاتَن مُتعلِق چھِ اَسہِ واریاہ فٲیدٕ، یِہِنٛدۍ میڈِسنل بٮ۪نِفِٹ کیٛاہ چھِ یا یِہِنٛدۍ فٲیدٕ کیٛاہ چھِ، اَمہِ سۭتۍ کٕم کٕم چیٖز چھِ بَنان یا جنٛگلی جانوَرَن کُس فٲیدٕ چھِ میلان اَمہِ سۭتۍ۔ بیٚکِس کلاسَس منٛز اِنشاء اللہ کَرو کوٗشِش، بیٚکِس کلاسَس منٛز کَرو سُہ ہن تہِ پوٗرٕ، ٹھیٖک چھُنہ؟ اللہ حافظ۔ سٮ۪ٹھاہ۔